بس تہِ چھُ سارنٕے معلوٗم یَتھ مسجِد شریٖفَس چھِ واریاہَن چیٖزَن ہٕنٛز ضروٗرت یِم بہٕ بار بار بیان چھُس کَران، مگر سب سے پہلے چھِ ییٚمہِ چیٖزٕچ ضروٗرت یَتھ آز کٲم چھِ چَلان حظ، سُہ گوٚو یِم مسجِد شریٖف بُک پَش. اور یِمو چھِ اِنتِظامیَن چھِ ییٚتٮ۪ن اَکھ پرٛوگرام اَکھ تھوٚمُت آتھوارِ دۄہ 2018 اپریل لَگہِ اَتھ کٲم. بہٕ چھُس یَتھ بٔستی پُرخلوٗص دعوت دِوان بِلال احزِ مسلکُ جماعت، بِلال احزِ کُنہِ تنظیٖم بَرٲے، تِکیازِ گۄڈٕنیٚتھ چھُ وٕچھُن اَسہِ قۄرانِ مجیٖد. قۄرانِ مجیٖد چھُ اَسہِ فرماوان دُنیاہَس اَنٛدر روزنو تِمے اِنسان اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کَرَن یِمن ٲخرت کِس دۄہَس پٮ۪ٹھ ایمان آسہِ. اور بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم من بنا للہ مسجدا بنا اللہ له مثلا فی الجنہ، ییٚمہِ ساتہٕ کانٛہہ اِنسان دُنیاہَس اَنٛدر مسجِد شریٖف تعمیٖر چھُ کَران أمۍ سٕنٛدِ خٲطرٕ نَے تعمیٖر جنتَس اَنٛدر چھُ کَران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ. اور یِتھٕے پٲٹھۍ چھُ 2018 اپریل اِنتِظامیَن اَکھ اِنتِظام تھوٚمُت، یِم ہسا لاگن تَمے دۄہ مسجِد شریٖفَس کٲم. اور ییٚمِس یہِ ہوب آسہِ، ییٚمِس یہِ طاقت آسہِ، اور اکثر و بیشتر چھُس بہٕ یَتھ گامَس اَنٛدر وَنان پَنٕنٮ۪ن ماجن تہٕ پَنٕنٮ۪ن بیٚنٮ۪ن چھُس بہٕ خاص کر گُزٲرِش کران تِم کَرن اَتھ اَنٛدر بھرپوٗر معاونت بھرپوٗر مدتھ، اور تِمن مدتھ کَرِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ.